السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو کٔشیٖرِ اندر بیٛاکھ اکھ دردناک واقعہ پیش۔ دوستو، اکھ سٹوڈنٹ یُس کہِ 10تھ کلاس چھُ پران وول اوسمُت، سُہ اوسمُت پننہِ سکوٗل، سکوٗل پتہٕ چھُ گوٚمُت پنُن گرٕ، گرٕ یُتھُے ووتمُت اوس، تَمہِ پتہٕ درٛامُت بیٚیہِ واپس گرِ نٮ۪بر۔ تَمہِ پتہٕ چھُ پنُن گرٕ آمُت دوستو، کہِ یہِ چھُ تَمہِ پتہٕ مِسِنگ دوستو۔ تٔمۍ سٕنٛدۍ گرِکۍ صحیح پریشان دوستو۔ تُہۍ وٕچھِو یہِ وایرل ویڈیو کلپ سٲنۍ آمٕژ، تٔمۍ سٕنٛدۍ گرِکۍ کیٛاہ چھِ وَنان تٔمۍ سٕنٛدِ بارَس منٛز دوستو۔ أسۍ کَرو تۄہہِ پلے دوستو ویڈیو کلپ دوستو۔ تَمہِ برٛونٛہہ چھِ تۄہہِ گُزٲرِش اکھ یِوان کرنہٕ، اگر تُہۍ سانہِ چینلہِ منٛز چھِو نٔے دوستو، تیٚلہِ کٔرِو سون چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ تہٕ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، اَمہِ پتہٕ کَرو مزید أسۍ کَتھ اَتھ بارَس منٛز۔ أسۍ حظ چھِ گُلۍ گنٛڈان۔ اگر حظ کینٛہہ غلطی چھِ، أسۍ حظ چھِ معٲفی منٛگان۔ اَسہِ دِیِو حظ پَنُن اولاد واپَس۔ أسۍ حظ چھِ یِہِنٛدِ سۭتۍ دۄہ دۄہ کَران یہِ، اَسہِ دِیِو راے خۄدا واپَس۔ راے خۄدا چھُ اَسہِ دِیِو راے خۄدا۔ دوستو، تۄہہِ وٕچھِو یِم ویڈیو کلپ دوستو، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ دوستو۔ دوستو، خۄدایَس کٔرِو دُعا کہِ گوٚو جلدی پَنُن گرٕ واتُن واپَس۔ مِلو بالہٕ کُنہِ وِزِ منٛز، تِژھ کَتھ اِجازت۔ السلام علیکم۔